نِیَن یِم تُہۍ اجتمٲعی طور مسجد نبویَس منٛز۔ اگر تتہِ فرض اوس چلان، تیٚلہِ پٔرِو تُہۍ فرض۔ اگر نہٕ فرض اوس چلان، تیٚلہِ پٔرِو تُہۍ زٕ رکٲژ تحیت المسجد، تحیت المسجد۔ امہِ پتہٕ کرناین تُہۍ یِم گۄڈٕنِچ زیارت۔ یِم ژانن تُہۍ باب السلام کِنۍ، یِم کرناین تُہۍ گۄڈٕنِچ زیارت قبر مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ آسہِ چپنہِ خٲطرٕ، بوٗٹہٕ خٲطرٕ یِمو بیگ دیُتمُت، سُہ گژھِ پانس سۭتۍ تھاوُن۔ واریاہ چھِ پتہٕ اورٕ یِتھ شکایت کران، دپان تِم چھِ تتہِ چپنہِ نِوان۔ تُہۍ چھِو تھاوان پتھر حرمس منٛز، تتہِ چھِ آسان انتظامیہ، تِم چھِنہٕ تتہِ دِوان چپنہِ پتھر تھاونہٕ کینٛہہ۔ وۄنۍ تھٲیِو تُہۍ شلفس پٮ۪ٹھ، چوٗنٛکہِ ان پڑھ چھِ آسان، یِمن چھُنہٕ یادٕے روزان مےٚ کتھ شلفس پٮ۪ٹھ تھوٚو۔ پتہٕ چھِ واریاہ کٲشِرۍ تتہِ کران کٲم، تِم دپان، ولہٕ ییٚلہِ میٲنۍ نِیَکھ، بہٕ تہِ نِمہٕ کٲنٛسہِ ہٕنٛز۔ یہِ چھِ پتہٕ نِوان تھٔزٕے پہمتھ چپٕنۍ۔ یہِ چھِ پتہٕ نِوان تھٔزٕے پہمتھ چپٕنۍ، ییٚلہِ میٲنۍ نِیَکھ، بہٕ تہِ نِمہٕ کٲنٛسہِ ہٕنٛز۔ تہِ گژھِ نہٕ کرُن۔ چپنہِ خٲطرٕ آسہِ تۄہہِ باضٲبطہٕ یِمو بیگ دیُتمُت، سُہ بیگ تھوو سۭتۍ، تتھ چھُنہٕ حرجہِ کانٛہہ۔ ژایوٕ تُہۍ باب السلام کِنۍ، دعا کران کران، درود پران پران، گۄڈٕنیُک سراغ یِم تاے پاین تۄہہِ یاد، یپٲری چھِ قبر مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزٲرِو تُہۍ سلام، السلام علیک ایھا النبی ورحمۃ اللہ۔ اوٚش چھُ یِوان پانے، تتھ کیٛاہ کرو؟ اوٚش چھُ یِوان، درود چھُ پرُن، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ سلام گُزٲر، درود پوٚر، برونٛہہ پہمتھ پٔکۍ تہٕ بیٛاکھ سراغ یِم دَپن تۄہہِ، اَپٲری چھِ قبرِ مبارک ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ السلام علیک ابا بکر رضی اللہ تعالیٰ۔ برونٛہہ پہم پٔکۍ، اَتہِ چھُ بیٛاکھ سراغ تہٕ دَپن یہِ گٔے فاروق اعظم سٕنٛز رضی اللہ۔ السلام علیک عمر رضی اللہ تعالیٰ۔ واریاہن چھُ تتہِ شوق گژھان، بہٕ دِمہٕ تتھ پھش وش، تتھ جالہِ والہِ، تہِ گژھِ نہٕ کرُن۔ سلام گُزٲر، درود پوٚر تہٕ درٛاو۔ بیٚیہِ دروازٕ چھُ تۄہہِ نٮ۪بر نیرُن۔ درٛایوٕ تُہۍ دروازٕ نٮ۪بر۔ وۄنۍ چھُ تۄہہِ اتہِ بیٛاکھ زیارت، سۄ چھِ عموٗمی طور کرناوان یِم تۄہہِ عصرٕ بعد، سُہ گوٚو مزارِ بقیع، یتھ منٛز ہسٹارِکلی وننہٕ چھِ یِوان، اتہِ چھِ 10,000 صحابہ دفن، رضوان اللہ تعالیٰ علیہم۔ واریاہ چھِ دھوکہٕ دِوان، یہِ گٔے فلٲنۍ سٕنٛز قبرِ مبارک، فستٲنۍ سٕنٛز، یہِ چھَنہٕ کٲنٛسہِ پتہ۔ البتہ چھِ 10,000 ہسٹارِکلی اتھ منٛز صحابہ صٲب دفن، رضوان اللہ تعالیٰ علیہم۔ اور اژان اژان چھُ سُے دعا پرُن یُس أسۍ عام مرگُزارس منٛز پران چھِ۔ کیٛاہ؟ السلام علیکم اہل الدیار من المؤمنین والمسلمین، انتم لنا سلفنا ونحن بالاثر وانا ان شاء اللہ بکم للاحقون، یغفر اللہ لی ولکم۔ دعا پوٚر تہٕ وُچھ، کٔر عبرت حٲصِل، یِم روٗدۍ نہٕ تہٕ بہٕ کتہِ روزٕ؟ مگر کٲشُر چھُ ژوٗرِ ژوٗرِ تُلان اَتہِ میٚژ، یکدم تھاوان پننِس لِفافس منٛز، یا تُلان کنہِ پھٔلۍ تھاوان پننِس۔ تہِ گژھِ نہٕ کرُن، تہِ گژھِ نہٕ کرُن کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وأتموا الحج والعمرة لله. وقال النبي صلى الله عليه وسلم: إذا أراد الله بعبد خيرا استعمله، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا يا فياض من جميع البلاء والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اکھ حرمِ کعبہ، بیاکھ تتیُک حرمِ مبارک۔ اکھ حرمِ کعبہ، بیاکھ تتیُک حرمِ مبارک۔ اکھ حرمِ کعبہ، بیاکھ تتیُک حرمِ مبارک۔ از شاہِ رسالت چھُ یہِ فرمان مدینس۔ از شاہِ رسالت چھُ یہِ فرمان مدینس۔ یِم چشمہٕ وُچھہن نوٗرِ وتہِ ہٕنٛز گردِ مبارک۔ رۄبا، یِم چشمہٕ وُچھہن نوٗرِ وتہِ ہٕنٛز گردِ مبارک۔ ہا عرش والیا، فرش کٮ۪ن دِتہٕ تار مدینس۔ ہا عرش والیا، فرش کٮ۪ن دِتہٕ تار مدینس۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ رۄبا، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وُچھہکھ یِم گٔمٕتۍ سرشار مدینس۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ أسۍ چھِ آز عظیم مہمانن سۭتۍ شرفِ ملاقات حٲصِل کران۔ تُہۍ چھِو سۄ منتخب جماعت، یِمن متعلق وننہٕ آو وفد اللہ الثلاثہ۔ ترٛےٚ جمٲژ چھِ یِم اللہ تعالیٰ سٕنٛدۍ مہمان چھِ، یِمن اللہ تعالیٰ ہن ناد دیُت، یِمو کوٚر اللہ تعالیٰ سُنٛد ناد قبوٗل۔ پتہٕ آو وننہٕ، فاسألوا، تُہۍ بٔنزِو اللہ تعالیٰ ہس منگن وٲلۍ۔ فأجابوا، تُہُنٛد منگُن کرِ قبوٗل ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یِمن ترٛٮ۪ن منٛز چھِ زٕ، والحاج والمعتمر۔ ترٛٮ۪نوَے وَنہٕ بہٕ وۄنۍ۔ اکھ چھُ الغازی، یُس رب العالمین سٕنٛدِ وَتہِ منٛز آسہِ پنٕنۍ لحظات و لمحات بسر کران، پنٕنۍ لیل و نہار بسر کران۔ اکھ گوٚو سُہ، بیٚیہِ گوٚو والحاج، حج کرن وول، بیٚیہِ گوٚو والمعتمر، بیٚیہِ عمرہ کرن وول۔ یِم ترٛےٚ دِتۍ حدیث مبارکہس اندر رب العالمین سٕنٛدۍ مہمان قرار پیغمبر اکرم صلی اللہ علیہ وسلم ہن۔ توے فرموکھ، تابعوا بین الحج والعمرہ۔ یہِ حج تہٕ عمرہ گژھِ کرُن کنٹینیوسلی، لگاتار۔ زندگی منٛز چھُ اکہِ لٹہِ حج فرض، عمرہ اگرچہ فرض چھُنہٕ کینٛہہ، مستحب عمل چھُ۔ حج چھُ زندگی منٛز کٔژِ لٹہِ فرض؟ اکہِ لٹہِ۔ مگر ییٚمِس طاقت آسہِ، تٔمِس چھُ مشورٕ دِوان پنُن پیغمبر صلی اللہ علیہ وسلم، تابعوا بین الحج والعمرہ۔ ژٕ ٲسۍ زِ لگاتار تھاوان حجُک سفر تہِ جٲری، عمرہُک سفر تہِ جٲری۔ فإنہما ینفیان۔ یِمو سفرو سۭتۍ کری ژےٚ اللہ تعالیٰ دۄیو چیٖزو نِش نجات عطا۔ اکھ ژٔلرایہِ پروردگار چٲنۍ غربت، حج کنٹینیوسلی جٲری تھاونہٕ سۭتۍ، عمرہ لگاتار کرنہٕ سۭتۍ چھُ گۄڈٕنِچ بشارت۔ فإنہما ینفیان الفقر والذنوب۔ اکھ چھُ اللہ تعالیٰ وعدٕ دِوان أمِس ماجہِ، أمِس بُزرگس، أمِس جوانس، أمِس گامہٕ کِس، أمِس قصبہٕ کِس، بہٕ ژٔلراوٕے ژےٚ غربت۔ بعضے چھُ شیطان اَسہِ ترٛاوان وسوس، اگر مےٚ رۄپیہِ لچھ، رۄپیس 1.5 لچھ، رۄپیس 2 لچھ، رۄپیس 4 لچھ حجہِ خٲطرٕ خرچٲے، بہٕ ما گژھٕ غربتُک شکار؟ مگر رۄبس پتہٕ چھُ پٔزیور محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ فرماوان، یُس حج تہٕ عمرہ کرِ لگاتار، أمِس چھِ فقیٖری ژٔلراوان پروردگار، بیٚیہِ چھُ أمِس گۄناہ ژٔلراوان پروردگار۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ کھاروانس پٮ۪ٹھ چھِو ہن شِشتٕر نِوان، تتھ شِشتٕرس چھِو یہِ کھے زنٛگ دوٗر کران۔ یِتھ پٲٹھۍ تُہۍ پنُن سۄن تہٕ چٲنۍ چھِو ہن نِوان کٔمِس نِش؟ أمِس زانن وٲلِس نِش، یُس زن اتھ سۄنس تہٕ چاندِ چھُ یہِ کھے تہٕ یہِ زنٛگ دوٗر کران۔ یِتھ پٲٹھۍ اتھ سۄنس تہٕ چاندِ چھِ یہِ زنٛگ دوٗر گژھان، یِتھے پٲٹھۍ چھِ مُسلمان حج کرنہٕ سۭتۍ، عمرہ کرنہٕ سۭتۍ پننِس پانس منٛز گۄناہ دوٗر لبان۔ رۄب کٔرِن سانٮ۪ن گۄنہن تہِ مغفرت۔ آمین یا رب العالمین۔ یہِ سفر چھُ سہل تہٕ آسان۔ یِم ماجہِ چھِ، کورِ چھِ، بُزرگ چھِ، واریاہ چھِو تُہۍ بامبراوان، واریاہ چھِو تُہۍ کھوژناوان، پتہٕ گژھِ نہٕ ہُہ گژھُن، پتہٕ گژھِ نہٕ یہِ گژھُن۔ تُہُنٛد گژھِ تھاوُن یاد، الدین یسر ولا تعسر۔ دیٖن چھُ سہل، دیٖن چھُنہٕ سخ۔ یرید اللہ بکم الیسر ولا یرید بکم العسر۔ رب العالمین چھُ پننٮ۪ن بندن سۭتۍ یژھان آسٲیِش۔ رب العالمین چھُنہٕ پننٮ۪ن بندن سۭتۍ سختی کران۔ یہِ سفر چھُ سہل۔ گۄڈٕنیُک چیٖز تھٲیِو تُہۍ یاد۔ بہٕ چھُس کران مختصر تۄہہِ برونٛہہ کنہِ عرض those, تاکہِ تۄہہِ روزِ ذہنس اندر۔ گۄڈٕنیُک چیٖز تھٲیِو تُہۍ یاد، وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ یہِ عمل کٔرِو تُہۍ رب العالمین خۄش کرنہٕ خٲطرٕ۔ ریاکٲری ترٲیِو تُہۍ۔ نہ چھِ أسۍ ہمساین خۄش کرنہٕ خٲطرٕ گژھان، نہ چھِ أسۍ رِشتس ہاونہٕ خٲطرٕ گژھان، نہ چھِ أسۍ پننہِ سوسایٹی ہاونہٕ خٲطرٕ گژھان۔ أسۍ چھِ یہِ عمل کران صرف اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ۔ أتھۍ چھِ ونان اخلاص۔ کیٛاہ چھِس ونان؟ خلوص کٔرِو تُہۍ پٲدٕ۔ اسہِ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، زندگی منٛز چھِ نشیب و فراز گژھان۔ حقوق چھِ دۄیہِ قٕسمٕکۍ، اکھ گٔے حقوق اللہ، بیٚیہِ گٔے حقوق العباد۔ رب العالمین تہٕ بندٕ یِم حقوق چھِ پانہٕ ؤنۍ تھاوان، تِم گٔے پننِس ربس پُشراوٕنۍ۔ سُہ ہیٚکہِ کوتٲہی تہٕ کمزوری گژھنہٕ باوجوٗد پننِس بندس درگُزر تہِ کٔرِتھ۔ مگر بیٛاکھ حقوق چھِ، تِمن چھِ ونان حقوق العباد۔ اگر زندگی منٛز بیٚنہِ سۭتۍ، بٲیِس سۭتۍ، ہمسایس سۭتۍ، یارس دوستس سۭتۍ، کٲنٛسہِ انسانس سۭتۍ آسہِ زیادتی گٔمٕژ، یہِ سفر کرنہٕ برونٛٹھٕے گژھِ تٔمِس سۭتۍ پنُن معاملہٕ کرُن حل۔ اگر کٲنٛسہِ ہٕنٛدۍ حقوق آسن، تِم گژھن تٔمِس نکھٕ والنٕچ کوٗشش کرٕنۍ۔ اگر کٲنٛسہِ ہُنٛد حق آسہِ، سُہ حق گژھِ تٔمِس واپس دِنُک کردار کرُن پیش۔ یورے گژھِ گژھُن، اگر کٲنٛسہِ زندگی منٛز اپ ڈاوُن گوٚمُت آسہِ، زیادتی گٔمٕژ آسہِ، ملال دٲری گٔمٕژ آسہِ، تٔمِس گژھِ معٲفی منٛگٕنۍ۔ یہِ گژھِ نہٕ ذہنس منٛز تھاوُن، بہٕ چھُس اکھ کانہِ ماجہِ ہُنٛد، بہٕ گژھٕ یورے۔ اسلام چھُ دپان، "ومن تواضع للہ رفعہ اللہ"، یُس پنُن پان کرِ عٲجزی منٛز پیش، تٔمِس چھُ بلند مقام کران عطا ذاتِ پاکہِ حضرت اللہ۔ اگر گوٚمُت آسہِ کٲنٛسہِ سۭتۍ، ہمسایس سۭتۍ آسہِ گوٚمُت، یارس دوستس سۭتۍ آسہِ گوٚمُت، رشتہٕ دارس سۭتۍ آسہِ گوٚمُت، دوٚیِم کٲم کیٛاہ کٔرِو تُہۍ؟ تِمن ہیٚیِو پانہٕ ؤنۍ درگُزر تہٕ معٲفی۔ أکِس اکھ کٔرِو معاف۔ یہِ سفر کرنہٕ برونٛٹھٕے اگر کٲنٛسہِ ہُنٛد حق آسہِ، سُہ کرو نکھٕ والنٕچ کوٗشش۔ کیازِ؟ زندگی چھِ مختصر، زندگی چھِ قلیل، معلوم چھُنہٕ دوٚیمہِ لٹہِ دِیا یہِ سفر کرنہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ لہذا دوٚیِم چیٖز کٔرِو تُہۍ، اگر کٲنٛسہِ سۭتۍ زیادتی آسہِ گٔمٕژ، تٔمِس سۭتۍ کرو پنُن معاملہٕ حل۔ ترٛیٚیِم چیٖز، ییٚلہِ تُہۍ گرِ نیٖرِو، انشاءاللہ، ییٚلہِ تُہۍ گرِ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ نیٖرِو، اکھ کٔرِو پنُن پان تہِ أمۍ سٕے ربس حوالہٕ، بیٚیہِ یِم 10 بٲژ پتھ کُن ترٲیوٕ، تِم تہِ کٔرِو أمۍ سٕے ربس حوالہٕ۔ نیرنہٕ وِزِ پٔرِو تُہۍ، بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ۔ اللہم انی اعوذ بک من ان اضل او اضل او ازل او اضل او اظلم او اظلم او اجہل او یجہل علی۔ دعا۔ وۄنۍ گوٚو، وۄنۍ چھُنہٕ اَسہِ عربی پوٚرمُت کینٛہہ، أسۍ چھِ مٕڑے پہمتھ، أسۍ چھِ زیادٕ پہمتھ باقٕے چیٖزن منٛز گٔمٕتۍ آوٕرۍ۔ تیٚلہِ گوٚو پرُن کٲشِر پٲٹھۍ۔ کیٛاہ پرُن؟ کٲشِر پٲٹھۍ کیٛاہ پٔرِو؟ بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ۔ رۄبا، بہٕ چھُس یہِ سفر چانہِ نامہِ مبارکہٕ سۭتۍ شروع کران۔ ژےٚ پٮ۪ٹھ چھم پست وۄمید، یہِ سفر کرکھ میانہِ خٲطرٕ سہل تہٕ آسان۔ بہٕ ہٮ۪کے نہٕ یتھ سفرس احاطہٕ کٔرِتھ، نہ چھُے مےٚ طاقت یہِ سفر سہل تہٕ آسان بناونُک، مگر بہٕ چھُسے چانے نامہِ مبارکہٕ یہِ سفر شروع کران۔ وۄمید چھم ژٕ کرکھ میون یہِ سفر سہل تہٕ آسان، کیازِ مےٚ چھِ ژےٚ پٮ۪ٹھ پست وۄمید۔ روٗدا یاد؟ یِم 10 بٲژ وۄنۍ پتھ کُن، تِمن متعلق تہِ اوس عربی پٲٹھۍ دعا، سُہ آسہِ نہٕ تۄہہِ یاد کینٛہہ، کٲشِر پٲٹھۍ ؤنِو۔ پروردگارا، بہٕ چھُسے یہِ پنُن عیال چٲنِسٕے امانتس منٛز تراوان، یِمن کٔرزٮ۪م رٲچھ، یِمن کٔرزٮ۪م حفاظت، یِمن کٔرزٮ۪م دیندٲری تہِ رٲچھ، یِمن کٔرزٮ۪م دُنیا دٲری تہِ رٲچھ، یِہُنٛد دُنیا تہِ تھٲیزِ آباد، یِہُنٛد دیٖن تہِ تھٲیزِ آباد۔ بہٕ چھُسے پانہٕ یتھ عظیٖم سفرس نیران، یِم چھِسے بہٕ ژےٚ کران حوالہٕ۔ گٲڑۍ آسہِ نٮ۪برٕ کنہِ لٔگِتھ، دٔچھُن کھۄر ژون گاڑِ منٛز، پوٚر بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ بسم اللہ اکہِ لٹہِ، الحمدللہ اکہِ لٹہِ، اللہ اکبر ترٛیٚیہِ لٹہِ۔ پتہٕ پوٚر سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین وانا الی ربنا لمنقلبون۔ وۄنۍ اگر نہٕ یہِ تہِ اوس یادٕے، اَسہِ چھُ وَنوُن زیادٕ یاد، چھُنہ؟ اَسہِ کیٛاہ چھِ باقٕے باقٕے چیٖز یاد، یِم چھِنہٕ اَسہِ یاد کینٛہہ، تہٕ وۄنۍ کَرو تیٚلہِ کٲشِر پٲٹھی۔ سُہ کیٛاہ گوٚو؟ سبحان الذي سخر لنا هذا وما كنا له مقرنين۔ رۄبا، چٲنۍ ذات چھِ پاک تہٕ منزہ، بہٕ ہٮ۪کہٕ ہا نہٕ یتھ سوارِ پٮ۪ٹھ قابوٗ لٔبِتھ۔ یہِ سوٲرۍ کٔرٕتھ مےٚ ژےٚ پننہِ فضلہٕ سۭتۍ قابوٗہس اندر۔ بہٕ چھُس چانے نامہِ مبارکہٕ یتھ سوارِ پٮ۪ٹھ کھۄرٕ ٹھہراوان، مگر دۄہ چھُ یِنہٕ وول، مےٚ چھُ واپس کرُن رجوع در دربارِ حضرت اللہ۔ پروردگارا، بہٕ ہٮ۪کہٕ ہا نہٕ یتھ سوارِ پٮ۪ٹھ قابوٗ لٔبِتھ، کنٹرول لٔبِتھ۔ یہِ سوٲرۍ کٔرٕتھ ژےٚ میٲنِس قابوٗہس اندر۔ مگر مےٚ چھِ پژھ تہٕ وۄمید، اَکہِ دۄہ چھُ مےٚ واپس کرُن رجوع در دربارِ حضرت اللہ۔ بیٖٹھوٕ سیٖٹہِ پٮ۪ٹھ۔ یِم تۄہہِ کلمات چھِ یاد تھٲے، پنٕنۍ کلمات جٲری، درود شریف جٲری، تلاوت جٲری، یہِ تۄہہِ یاد آسہِ۔ وٲتوٕ تُہۍ سرینگر ایئرپورٹ۔ کوٚت واتوٕ؟ سرینگر ایئرپورٹ۔ اتہِ گژھِ باضٲبطہٕ طور اِمِگریشن۔ اتہِ چھُ تۄہہِ پننِس گایڈس روزُن تابع۔ کیازِ مسلمان چھُ ہمیشہِ گُزاران پنٕنۍ زندگی امیر و مامور کِس رشتس منٛز۔ اگر ترٛے مسلمان تہِ آسن سفرس، یِمن چھُ اکھ آسان امیر۔ وۄنۍ ییٚلہِ تُہۍ 50 نفر ٲسِو، تۄہہِ آسہِ اکھ زیُٹھ، سُہ ییٚتھس بیٚہنایہِ، تتھس بیوٗٹھ۔ سُہ دپہِ، یِتھ پٲٹھۍ چھُ لٲنہِ پکُن، یِتھے پٲٹھۍ پوٚک لٲنہِ۔ وٲتوٕ تُہۍ الحمدللہ سرینگر ایئرپورٹ، کٔروٕ تۄہہِ اِمِگریشن تہِ، ژایوٕ تُہۍ اندر۔ اگر سُلہِ ٲس فلایٹ 11 بجہِ، تیٚلہِ چھُنہٕ تۄہہِ مسلہٕ کانٛہہ۔ اگر 2 بجے، 3 بجے ٲس فلایٹ، کٔرِو تُہۍ وضوٗ اتہِ، پیشن واتہِ ظہر نماز۔ تۄہہِ آسہِ پننہِ جایہِ برونٛٹھ کنہِ پنُن شیڈول۔ تۄہہِ اگر خدشہٕ آسہِ، اسہِ گژھِ فلایٹہِ منٛزٕے دِگر نماز، أسۍ ہٮ۪کو نہٕ دِگر نماز وقتس پٮ۪ٹھ پٔرِتھ، تیٚلہِ چھُ تۄہہِ شریعتن دیُتمُت اجازت، تُہۍ کٔرِو جمع تقدیٖم، یعنی تُہۍ کٔرِو سرینگر ایئرپورٹس پٮ۪ٹھ وضوٗ، وضوٗ کرنہٕ پتہٕ پٔرِو تُہۍ پیشن وقتس منٛز ظہر، مگر قصر نماز۔ کیٛاہ پٔرِو؟ قصر نماز۔ کیازِ تُہۍ چھِو وٕنکیٚنس مسافر۔ تُہۍ کیٛاہ چھِو وٕنکیٚنس؟ مسافر۔ تُہۍ پٔرِو، بانگ گٔے، تکبیٖر پوٚرُکھ، تُہۍ پٔرِو زٕ رکٲژ۔ نتہٕ اگر تتہِ جماعت ٲس چلان مسجد اندر، یِم زن مقٲمی افراد آسن، مقٲمی امام آسہِ، تیٚلہِ چھِ پرٕنۍ تۄہہِ تہِ تٔمِس سۭتۍ برابر ژور رکٲژ۔ نتہٕ اگر تۄہہِ گروپن پٔر الگ نماز، تُہۍ پٔرِو گۄڈٕنٮ۪تھ تکبیٖر، تمہِ پتہٕ پٔرِو پیشنہِ زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ امہِ پتہٕ ؤتھِو تھوٚد، بیٚیہِ پٔرِو تکبیٖر، پتہٕ پٔرِو دِگرٕچ زٕ رکٲژ۔ پوٚروٕ تۄہہِ پیشن تہِ تہٕ دِگر تہِ۔ نتہٕ اگر سُلہِ ٲس فلایٹ، تیٚلہِ کھٔسِو تُہۍ فلایٹہِ گۄڈٕنٮ۪تھ۔ فلایٹہِ منٛز کھسان کھسان تہِ پٔرِو یِہوٚے دُعا، بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر، سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون۔ اگر زیوٗٹھ دُعا آسہِ یاد کٲنٛسہِ، سُہ پرِ سُہ تہِ۔ اللهم إني أسألك في سفرنا هذا واطو عنا بعده إلى الآخر۔ ییٚمِس یوٗتاہ یاد آسہِ۔ اگر نتہٕ تُہۍ پیشنن وٲتِوٕ اور، تیٚلہِ چھُ پرُن پیشن تہٕ دِگر کتہِ؟ سرینگر ایئرپورٹ۔ اگر سُلہِ وٲتِوٕ، تیٚلہِ چھُ کھسُن فلایٹہِ، تیٚلہِ واتِوٕ تُہۍ پیشن تہٕ دِگر کتہِ؟ دہلی یا احمد آباد۔ از چھِ احمد آباد کِنۍ تہِ نِوان یا دہلی ایئرپورٹس پٮ۪ٹھ۔ اگر تۄہہِ ییٚتے اوس پیشن تہٕ دِگر پوٚرمُت، تیٚلہِ چھُنہٕ تۄہہِ مسلہٕ کانٛہہ۔ وٲتِوٕ تُہۍ احمد آباد یا وٲتِوٕ تُہۍ دہلی ایئرپورٹ، اتہِ چھِ باضٲبطہٕ طور تۄہہِ پننِس امیرس تابع روزُن۔ ییٚلہِ تُہۍ امیرس تابع روٗدِوٕ، اتہِ تہِ گژھِ اِمِگریشن، اتہِ تہِ چھُ پنُن پاسپورٹ ہاوُن، اتہِ تہِ چھِ پنُن باقٕے ڈاکومنٹس ہاوٕنۍ۔ ژایوٕ تُہۍ ایئرپورٹس اندر، اتہِ آسہِ کٲنٛسہِ واش روٗم نیرُن، باتھ روٗم نیرُن، اصل پٲٹھۍ درٛاو۔ اتہِ آسہِ کٲنٛسہِ چایہِ کپ چیوٚن، چایہِ کپ تہِ ہیٚکہِ چٮ۪تھ۔ مُمکِن چھُ تۄہہِ آسہِ 9 بجے فلایٹ، 10 بجے فلایٹ، اتہِ واتہِ تۄہہِ شام نماز۔ وضوٗ کوٚر باضٲبطہٕ طور۔ تۄہہِ چھِ برابر پنُن گایڈ سۭتۍ، سُہ ونہِ تۄہہِ، أسۍ ہسا پرو شام نماز۔ پٔروٕ تۄہہِ شام نماز، تکبیٖر پٔروٕ، ترٛےٚ رکٲژ پٔروٕ شام نماز۔ اگر تۄہہِ شامس تہٕ کھۄفتنس درمیان ٲس فلایٹ، تیٚلہِ پٔرِو تُہۍ امے ساتہٕ کھۄفتن تہِ۔ نتہٕ اگر ژیٖرۍ اوس، تیٚلہِ پٔرِو کھۄفتن پننِس وقتس پٮ۪ٹھ۔ اگر شام ٹُو کھۄفتن درمیانس منٛز ٲس فلایٹ، تیٚلہِ کیٛاہ پٔرِو؟ شامنٕے پٔرِو گۄڈٕنیتھ کیٛاہ؟ شام، پتہٕ پٔرِو امہِ پتہٕ تکبیٖر، پتہٕ کیٛاہ پٔرِو؟ کھۄفتن زٕ رکٲژ، بیٚیہِ پٔرِو وِتر۔ پٔروٕ تۄہہِ شام تہِ تہٕ کھۄفتن تہِ۔ اصلی چھُ تۄہہِ احرام لاگُن میٖقاتس پٮ۪ٹھ، مگر فلایٹہِ منٛز چھنہٕ تیٖژاہ جاے آسان کینٛہہ۔ تۄہہِ چھِ یِم لاگناوان أتھی احمد آبادس منٛزٕے یا دہلی منٛزٕے کیٛاہ؟ احرام۔ نیت چھنہٕ کرٕنۍ تۄہہِ اتھس کینٛہہ، اتہِ چھُ تۄہہِ صرف احرام لاگُن، کیازِ یہِ چھُ عذر، عذرٕ وِزِ چھُ احکام بدلان۔ اصلی اوس اسہِ یہِ لاگُن میٖقاتس نزدیٖک وٲتِتھ، مگر أسۍ ہٮ۪کو نہٕ فلایٹہِ منٛز پتہٕ ییٖتۍ حٲج احرام لٲگِتھ کینٛہہ، اس لیے چھُ یِمن عذر، یِم چھِ تۄہہِ ہدایت دِوان، تُہۍ لٲگِو پنُن احرام کتہِ؟ دہلی ایئرپورٹ یا احمد آباد ایئرپورٹ۔ امہِ برونٛہہ اگر کٲنٛسہِ غسلٕچ آسہِ ضروٗرت، نم تُلنٕچ آسہِ ضروٗرت، خوشبو ملنٕچ آسہِ ضروٗرت، یہِ ہیٚکہِ۔ اگرچہِ تۄہہِ یِم کامہِ آسنو گرے کرِمٕژ، مگر اگر مزید کٲنٛسہِ پیٚیہِ غسلٕچ ضروٗرت، أمِس باسہِ گرم گوٚو، مےٚ چھُ مل، مےٚ چھُ عٲرق، أمِس باسہِ مےٚ چھِ نم زیادٕ، أمِس باسیو مےٚ چھِ پننِس پانس خوشبو ملنٕچ ضروٗرت، یہِ ملہِ۔ أکِس اکھ ہٲیِو تُہۍ احرام کِتھ پٲٹھۍ چھِ گنٛڈان، اگر نہٕ کٲنٛسہِ تگہِ تہِ، أکِس اکھ ہٲیِو تُہۍ۔ یِم تہِ ہاین تۄہہِ مبشر صٲب، باقٕے یِم تۄہہِ ییٚتِس پنٕنۍ ذمہٕ دار چھِ، ییٚتھی کِتھ پٲٹھۍ چھِ احرام گنٛڈان۔ وۄنۍ چھِ کٲنٛسہِ آسان یٔڈ درٛامٕژ نٮ۪بر کُن، أمِس چھُنہٕ روزان بٔنِم ژادر کینٛہہ، یہِ چھُ بامبران، بہٕ کیٛاہ کرٕ؟ أمِس چھُ روزان ذہنس منٛز یہِ سوال۔ تیٚلہِ چھُ تۄہہِ یِم دِوان باضٲبطہٕ طور، یتھ منٛز تۄہہِ تِم پاسپورٹ وغیرہ چھُ روزان، سُہ چھُ آسان بیلٹ شیپہِ منٛز۔ ییٚمِس یہِ پننہِ جایہِ خوف آسہِ، سُہ ہیٚکہِ پٮ۪ٹھٕ کنۍ اتھ یہِ بیلٹ لٲگِتھ بٔنمہِ ژادرِ، تاکہِ سُہ روزِ کمفرٹیبل، سُہ روزِ مطمئن کہِ مےٚ وسہِ نہٕ وۄنۍ بٔنِم ژادر بۄن، یہِ روزِ مطمئن۔ لوگوٕ تۄہہِ احرام، أکِس اکھ سودوٕ تۄہہِ، أکِس اکھ کوٚروٕ مدد، کھٔتوٕ تُہۍ بیٚیہِ احمد آباد یا دہلی فلایٹہِ، کھٔتوٕ نا؟ بیٖٹھوٕ تُہۍ پننہِ پننہِ سیٖٹہِ پٮ۪ٹھ، جلدی چھنہٕ کرٕنۍ کینٛہہ، أکِس اکھ چھُنہٕ دکہٕ دیُن کینٛہہ، سامان وغیرہ رایہِ نہٕ کینٛہہ، کُنہِ چیٖزٕچ چھنہٕ فکر برٕنۍ۔ البتہ بہتر گوٚو اگر تُہۍ گۄڈٕنیتھ دِیِو اندر اژنہٕ پننٮ۪ن مستوراتن، پننٮ۪ن ہمشیرن، یِم آسن آسٲنی سان اندر اژن، سیٖٹن پٮ۪ٹھ بیہن، تُہۍ تہِ بِہِوکھ الحمدللہ سۭتۍ۔ بیٖٹھوٕ تُہۍ سیٖٹہِ پٮ۪ٹھ، دعا چھِو کران، ذِکِر چھِو کران، تلاوت چھِو کران۔ کٲنٛسہِ گٔے تھکاوٹ، أمِس آیہِ نِندٕر، کانٛہہ پرواے چھُنہٕ، یہِ ہیٚکہِ آرام تہِ کٔرِتھ۔ یُتھُے تُہۍ فلایٹہِ منٛز چھِو پکان، وُنہِ آسہِ تۄہہِ 5 منٹ میٖقات دوٗر، تۄہہِ گژھِ اعلان، تُہۍ وٲتِوٕ میٖقاتس نزدیٖک، تُہۍ وٲتِوٕ میٖقاتس۔ کرن تۄہہِ یِم پنٕنۍ گایڈ ہُشیار، اگر کٲنٛسہِ نِندٕر تہِ آسہِ پیٚمٕژ۔ امہِ پتہٕ ونن یِم تۄہہِ، تُہۍ وٲتِوٕ میٖقاتس نزدیٖک، پرُن چھُ تۄہہِ اتھنس پتہٕ، اللهم لبيك عمرة۔ پروردگار، بہٕ چھُس حٲضِر عمرہ کرنہٕ خٲطرٕ۔ گٔیوٕ تُہۍ وۄنۍ احرام کٮ۪ن حدوٗدن منٛز دٲخل، گٔیوٕ تُہۍ وۄنۍ باضٲبطہٕ طور پابندی منٛز۔ وۄنۍ گژھِ نہٕ یہِ احرام کھسُن کلہٕ پٮ۪ٹھ، وۄنۍ چھُنہٕ تۄہہِ کشُن زیادٕ کینٛہہ۔ وۄنۍ اگر تۄہہِ پیٚیہِ واش روٗم تہِ نیرُن، تۄہہِ چھُنہٕ صابن دِنہِ، تۄہہِ چھُنہٕ نم تُلُن کینٛہہ، تۄہہِ چھُنہٕ ریشس سۭتۍ گِنٛدُن کینٛہہ، تۄہہِ چھُنہٕ وۄنۍ پنُن پان کرُن عام حالتن منٛز پیش کینٛہہ۔ وۄنۍ چھُ تۄہہِ پرُن تلبیہ۔ لبيك اللهم لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك۔ مستورات تہِ پرن، تُہۍ تہِ پٔرِو، گٔژھ نہٕ اجتماعیت گژھٕنۍ کینٛہہ، یہِ اوس پانس پانس پرُن، مگر اتہِ چھِ گژھان، لہذا چھنہٕ لڑٲے ژُوٕنۍ کینٛہہ، تیزر کرُن کینٛہہ، تہٕ یہِ چھُ تھاوُن جٲری۔ اگر تھکاوٹ گٔے، کُنہِ ساتہٕ کھژِ بیٚیہِ نِندٕر، کینٛہہ پرواے چھُنہٕ، تُہۍ بامبرزیو نہٕ کینٛہہ۔ البتہ یُتھُے ہُشیار گٔژھِو تہٕ بیٚیہِ لٲگِو تلبیہ پرُن، لبيك اللهم لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك۔ یہِ آواز یِم تہِ مخلوقات بوزن، تِم سٲری دِن قیامس دۄہ گوٲہی تُہنٛدِس حقس اندر۔ یِم تہِ یہِ آواز تُہنٛز بوزن، تِم دِن گوٲہی قیامت دۄہ، أمۍ چھُ پوٚرمُت، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ وٲتوٕ تُہۍ جدہ ایئرپورٹ۔ کوٚت وٲتوٕ؟ جدہ ایئرپورٹ۔ یہِ چھُ ساروی کھۄتہٕ بِزی ایئرپورٹ کائناتس منٛز، دُنیاہس منٛز ساروی کھۄتہٕ۔ اتہِ چھِ ساروی کھۄتہٕ زیادٕ فلایٹ لینڈ تہِ گژھان، وۄتھان تہِ۔ اتہِ ہیٚکہِ ٹایم لٔگِتھ اِمِگریشنس۔ تُہۍ بٔرزیو نہٕ سامانٕچ فِکر کینٛہہ۔ اتہِ چھِ 58 مُسلمان ممٲلکن ہٕنٛدۍ حٲج یِوان۔ اتہِ ہیٚکہِ گنٹہٕ تہِ لٔگِتھ۔ اسہِ چھُ وُچھمُت پننِس سفرس دوران، کٲشِرۍ چھِ یوٗت عجلت کران، اگر تِمن اتہِ دوٗن گنٹہٕ، گنٹہٕ لگہِ، تِم چھِ امے ساتہٕ لاگان سعودیہس لٮ۪کہٕ کڑنہِ۔ ہے، یہِ گوٚوا انتظام، ہے، یہِ گوٚوا ہُہ۔ ہتا اتہِ حض چھِ 58 مُسلمان ممٲلکن ہٕنٛدۍ حٲج صٲب، تِم سنبھالٕنۍ، تِمن باضٲبطہٕ طور رجسٹریشن کرٕنۍ، اِمِگریشن کرٕنۍ، اتہِ ہیٚکہِ ٹایم لٔگِتھ، اتہِ ہیٚکہِ ٹایم۔ صبر و تحملس ہٕنٛدۍ کٲم۔ اگر بِہُن تہِ پیٚیہِ 10 مِنٹن پتھر بِہُٹھ، واش روٗم آسہِ نیرُن، بیٚیہِ کانٛہہ کٲم آسہِ کرٕنۍ، کٔر پنٕنۍ کٲم۔ چایہِ کپ آسہِ چیوٚن یا کانٛہہ چیٖز آسہِ تۄہہِ پننہِ جایہِ کھٮ۪نُک ارادٕ، تُہۍ ہیٚکِو کھٮ۪تھ تہِ، تۄہہِ چھُنہٕ مسلہٕ۔ سامان واتہِ تۄہہِ برابر پننِس پوینٹس پٮ۪ٹھ۔ مُمکِن چھُ اتھس ہیٚکہِ تۄہہِ فجر تہِ وٲتِتھ۔ تُہۍ ہیٚکِو تیٚلہِ باضٲبطہٕ واش روٗم گٔژھِتھ، وضوٗ کٔرِتھ، تُہۍ ہیٚکِو فجر نماز جدہ ایئرپورٹس پٮ۪ٹھ ادا۔ نتہٕ اگر سُل ٲس، تیٚلہِ چھُ تۄہہِ پنُن سامان رٹُن، اِمِگریشن کرٕنۍ، گٲڑۍ انن یِم، گاڑِ چھُ کھسُن بڑٕ لٔتۍ پٲٹھۍ، تلبیہ چھُ تھاوُن جٲری۔ اگر اتہِ فجر ووت، تیٚلہِ چھُ فجر پرُن، اگر نہٕ فجر ووت، تیٚلہِ چھُ کھسُن گاڑِ تہٕ نیرُن چھُ، وٲتِو تُہۍ مکۃ المکرمہ۔ وٲتوٕ تُہۍ، یِم ٹھہراین ہوٹلس نِش گٲڑۍ۔ ہوٹلس منٛز اژنہٕ پتہٕ چھُ تۄہہِ گۄڈٕنِچ کٲم کرٕنۍ، امہِ ہوٹلُک کارڈ چھُ تۄہہِ ضروٗری حٲصِل کرُن، کیازِ اسہِ چھُنہٕ عربی تگان کینٛہہ۔ تُہۍ چھِو سٲنۍ پٲٹھۍ کمزور، مُمکِن چھُ کُنہِ ساتہٕ ہیٚکہِ وتھ اورٕ یورٕ گٔژھِتھ۔ ییٚلہِ تۄہہِ ہوٹلُک کارڈ آسہِ سۭتۍ، تُہۍ ہیٚکِو کٲنٛسہِ تہِ ہٲیِتھ، تۄہہِ کرن رہبری، تۄہہِ چھُ یپٲرۍ نیرُن۔ یُتھُے تُہۍ اور وٲتِو، اتہِ کیٛاہ رٔٹِو تُہۍ؟ ہوٹلُک کارڈ۔ بِہِو تُہۍ اتہِ رٕتۍ پٲٹھۍ، یِمن چھِ کمرٕ دِنۍ تۄہہِ، اتھ تہِ ہیٚکہِ گنٹہٕ لٔگِتھ کمرٕ تقسیٖم کرنس۔ یِمن چھِ 70 نفر اکاموڈیٹ کرٕنۍ، 70 نفر کمرن منٛز تھاوٕنۍ، اتہِ ہیٚکہِ گنٹہٕ لٔگِتھ۔ اوٚتام انن یِم تۄہہِ چایہِ کپ، کھٮ۪ن چٮ۪نہ کینٛژھا، تۄہہِ چھُ بِہُن بڑٕ آرام سان۔ تۄہہِ چھُنہٕ جلدی کرٕنۍ کینٛہہ، مے دِ گۄڈٕنیتھ کمرٕ، مے دِ گۄڈٕنیتھ کمرٕ۔ یِم چھِ حٲج لاگان امے ساتہٕ لڑٲے أمِس گایڈس سۭتۍ، ہے مےٚ کیازِ لوٚگُے اوٚڑ گنٹہٕ؟ فلا رفث ولا فسوق ولا جدال۔ نہ گژھِ اتھ منٛز گنٛدٕ کرٕنۍ پنٕنۍ زبان، نہ گژھِ اتھ منٛز فحش کلام کرُن، نہ گژھِ اتھ منٛز لڑٲے تہٕ جھگڑٕ۔ اتھ منٛز گژھِ صبرس کٲم، کیازِ سفر چھُ عام قطعة من العذاب۔ یہِ چھُ رۄب سٕنٛدیو ٹُکرو منٛز، عذاب کیو ٹُکرو منٛز اکھ ٹُکرٕ سفر۔ سفرس منٛز گژھِ آسُن صبر و برداشت۔ تہٕ بیٖٹھِو تُہۍ اتھٮ۪نس ہوٹلس اندر، یِمن لوٚگ دوٗن گنٹہٕ، گنٹہٕ تۄہہِ کمرٕ دِنس۔ اگر تۄہہِ باسان چھِ اسہِ چھِ تھکاوٹ، تُہۍ ہیٚکِو اوٚڑ گنٹہٕ ریسٹ تہِ کٔرِتھ۔ کٲنٛسہِ چھُ پراسٹیٹُک تکلیف آسان، أمِس باسیو وتہِ ما پیوٚو مےٚ پِشاب قطرٕ اتھ احرامس، یہِ ہیٚکہِ تتھٮ۪نس یہِ صاف تہِ کٔرِتھ۔ ییٚلہِ ہوٹلس منٛز ژاو، یہِ ہیٚکہِ تتھ آبہٕ سۭتۍ صفٲیی تہِ کٔرِتھ، أمِس چھُنہٕ مسلہٕ کانٛہہ۔ أمِس باسیو مےٚ آو وتہِ عٲرق، یہِ ہیٚکہِ واش روٗم أژِتھ، یہِ ہیٚکہِ صابنہِ بغٲر، یہِ ہیٚکہِ بیٚیہِ کانٛہہ چیٖز استعمال کرنہٕ بغٲر پننِس کلس، پننِس جسمس آبہٕ نٲر تہِ ترٲیِتھ، أمِس چھُنہٕ مسلہٕ کانٛہہ۔ أمِس باسیو مےٚ چھِ کھٮ۪ن چٮ۪نٕچ ضروٗرت، أمِس چھِ بۄچھِ، یہِ ہیٚکہِ کھٮ۪ن چٮ۪ن حٲصِل کٔرِتھ، چایہِ کپ چٮ۪تھ، بِریٲنۍ کھٮ۪تھ، یہِ أمِس ایویلیبل آسہِ۔ أمِس باسیو اگر بہٕ وٕنکیٚسٕے نیرٕ عمرہ کرنہٕ خٲطرٕ، مےٚ چھِ أچھ یِوان ٹوٗنہٕ، بہٕ ہٮ۪کہٕ نہٕ آرام سان عمرہ کٔرِتھ کینٛہہ، یہِ ہیٚکہِ ہوٹلس منٛز اوٚڑ گنٹہٕ ریسٹ کٔرِتھ۔ امہِ پتہٕ پانے درٛاو نہٕ عمرہ کرنہِ کینٛہہ، گایڈ ییٚمہِ ساتہٕ دپہِ تمے ساتہٕ درٛاو۔ أمِس روٗد تابع، یِم پکنایہِ سۭتۍ سۭتۍ پانس، کیازِ تتہِ چھِ آسان لچھن منٛز حٲج۔ مُمکِن چھُ اگر گۄڈٕنیُکُے چکر آسہِ حرمس اندر، أمِس گژھِ دِقت تہِ اندر اژنس اندر۔ روٗد پننِس گایڈس تابع۔ ہوٹلس منٛز یُتھُے تۄہہِ پنُن پان کوٚروٕ ریلیف، تھوڑا گٔیوٕ تُہۍ اتھ معاملس اندر آرام تہِ کران، درٛایوٕ تُہۍ پننِس گایڈس سۭتۍ، چھِو تُہۍ پران تلبیہ۔ وٲتوٕ تُہۍ الحمدللہ حرمس نزدیٖک۔ مسنوٗن اوس باب السلام کِنۍ اژُن، چوٗنٛکہِ بھیٖڑ آسہِ، ضروٗری چھُنہٕ باب السلام کِنۍ ہیٚکِو تُہۍ أژِتھ۔ یپٲرۍ تۄہہِ تِم اجازت دِن، یُس تتہِ انتظامیہ چھُ، تتھ گژھِ تابع روزُن۔ تُہۍ چھِو منٛزٕ وٕچھان ریٖلن منٛز، پتہٕ چھِ تِم دکہٕ دِوان۔ سُہ کیٛاہ چھُ وجہ آسان؟ یہِ دروازٕ چھُ آسان بنٛد گوٚمُت، اپٲرۍ چھِ آسان گٔمٕژ فُل۔ تِم چھِ دپان، "ہُمہِ دروازٕ گٔژھِو۔" حٲج صٲب چھُ زیادتی کران، "نسا بہٕ گژھٕ ییٚمے دروازٕ۔" تِمن چھِ پٮ۪وان پتہٕ زیادتی کرٕنۍ۔ واریاہ چھِ پتہٕ یتھ پٮ۪ٹھ لٮ۪کہٕ تہِ کڑان، تِمن چھِکھ نہ کڑان؟ ہے، یِم کیٛاہ کران یہِ؟ بُنیٲدی طور چھُنہٕ حٲج صٲب ماننہٕ خٲطرٕ گژھان تیار۔ سُہ چھُ دپان، "بہٕ اژٕ ییٚمے دروازٕ۔" یہِ دروازٕ چھُ آسان بنٛد، اتھ چھُ أنٛدٕرۍ کِنۍ کیٛاہ آسان گوٚمُت؟ بھیٖڑ برابر۔ یپٲرۍ تِم تۄہہِ ونن، تپٲرۍ ژاو اندر۔ ژاو اندر، برابر پوٚر سُے دُعا، بسم اللہ والصلاة والسلام علی رسول اللہ، واغفر لی ذنوبی وافتح لی ابواب رحمتک۔ اگر نہٕ زیوٗٹھ دُعا آسہِ یاد، تیٚلہِ پوٚر سُے دٔچھُن کھۄر ژون، اللہم افتح لی ابواب رحمتک۔ ژاو حرمس اندر۔ اگر اتہِ نماز ٲس چلان، فرض نماز، تیٚلہِ کیٛاہ چھِ پرٕنۍ؟ اگر نہٕ نماز ٲس چلان، تیٚلہِ چھُ تۄہہِ گۄڈٕنِچ کٲم کرٕنۍ، تۄہہِ چھُ پنُن عمرہ شروع۔ یہِ کتہِ پٮ۪ٹھ گژھِ؟ یہِ گژھِ طواف کرنہٕ پٮ۪ٹھ شروع۔ تۄہہِ پیٚیہِ کعبۃ اللہس کُن نظر تہٕ تلبیہ چھُ بنٛد کرُن۔ تلبیہ چھُ بنٛد کرُن۔ وۄنۍ چھُ تۄہہِ گۄڈٕنِچ کٲم کرٕنۍ، تۄہہِ چھُ کرُن طواف۔ طواف کتہِ پٮ۪ٹھ گژھِ شروع؟ حجرِ اسود پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ گژھِ؟ حجرِ اسود پٮ۪ٹھ۔ نِیِو تُہۍ پنُن گایڈ حجرِ اسودس نِش۔ اتہِ چھُ تۄہہِ زٕ چیٖز تھاوٕنۍ خیال۔ گۄڈٕنِچ کٲم اضطباع، دوٚیِم رمل۔ اضطباع گوٚو دٔچھُن پھیوٚک چھُ تھاوُن یَلَے۔ یہِ ژادر چھِ کھالٕنۍ کپٲرۍ؟ دٔچھُن پھیوٚک چھُ تھاوُن۔ یہِ اضطباع گژھِ ستوَنی چکرن۔ کٔژن چکرن؟ رمل گژھِ ترٛٮ۪ن چکرن۔ رمل کیٛاہ گژھِ؟ یُس طاقتور آسہِ مرد، تٔمِس چھُ تھوڑا بہادُر چالہِ پکُن، تھوڑا لوٚت لوٚت قدم تُلٕنۍ، بہادُر چالہِ پکُن، تتھ چھِ ونان رمل۔ کٔژن چکرن؟ ترٛٮ۪ن چکرن۔ اضطباع گوٚو یہِ پھیوٚک دٔچھُن چھُ تھاوُن یَلَے۔ کٔژوَنی چکرن؟ ستوَنی چکرن۔ شروع کتہِ پٮ۪ٹھ گژھِ؟ حجرِ۔ سُنت اوس حجرِ اسودس کرو بوسہٕ، اتہِ چھِ بھیٖڑ، ہٮ۪کو نہٕ گٔژھِتھ۔ پتہٕ اوس بیٛاکھ آپشن، تیٚلہِ لاگہوس اتھٕ، اتھس کرو بوسہٕ استلام، یہِ تہِ چھُنہٕ مُمکِن۔ شریعتن ووٚن، تیٚلہِ تُلِو دوٗرے پنُن دٔچھُن اتھٕ تھوٚد یِتھ پٲٹھۍ۔ بسم اللہ، اللہ اکبر، یا صرف اللہ اکبر۔ مگر أڑۍ چھِ تُلان دۄشوے اتھٕ۔ کُس اتھٕ چھُ تُلُن؟ کیٛاہ چھُ پرُن؟ اللہ اکبر یا بسم اللہ واللہ اکبر۔ یہِ تُہۍ کھوورِ طرفہٕ کعبۃ اللہ، یپٲرۍ چھِو تُہۍ چکر کران۔ تہٕ چھِو تُہۍ یِم تۄہہِ دُعا چھِو یاد، تِم چھِو تُہۍ پران، درود چھِو پران۔ وٲتِو تُہۍ رُکنِ یمانیَس نِش۔ اگر اتھنس آسہِ موقعہٕ، تیٚلہِ دِمہٕ ہاو تتھ پھش رُکنِ یمانیَس۔ بوسہٕ چھُنہٕ کرُن کینٛہہ، کیٛاہ چھُ دیُن؟ مگر یہِ تہِ گژھِ نہٕ مُمکِن کینٛہہ، بھیٖڑ آسہِ، ضروٗری چھُنہٕ۔ وۄنۍ چھُ کران کانٛہہ کوٗشِش، بہٕ اژٕ۔ یہِ چھُ اتھ پھش دیُن یا حجرِ اسودس بوسہٕ کرُن سُنت۔ مُسلمانس تکلیف واتناوُن چھُ حرام۔ أسۍ گژھو نہٕ پنُن عمرہ شروع کرٕنۍ حرام کامہِ سۭتۍ۔ اگر شریعتن آپشن دیُت، دوٚپُن، اگر نہٕ تُہۍ بوسہٕ یی کرنہٕ، تُہنٛدِس عمرہس گژھِ نہٕ اجر و ثوابس منٛز کمی۔ مگر نہ واتنٲیزیو پانس تکلیف، نہ واتنٲیزیو بیٚیِس مُسلمانس تکلیف۔ اگر تکلیف واتنوو، سُہ چھُ حرام۔ سُہ کیٛاہ چھُ؟ حرام۔ وٲتِوٕ تُہۍ رُکنِ یمانیَس نِش۔ اوٚتام چھُو تُہۍ درود پران، ذِکر کران، تلاوت کران۔ رُکنِ یمانیَس نِش ییٚلہِ تُہۍ وٲتِو، اتہِ پٮ۪ٹھ پٔرِو حجرِ اسودس تام، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ وٲتِوٕ حجرِ اسودس نِش تہٕ گوٚو گۄڈٕنیُک چکر مکمل تہٕ بیٚیہِ تُل اللہ اکبر۔ کٔژِم چکر گوٚو شروع؟ دوٚیِم چکر۔ دوٚیِم چکر ییٚلہِ شروع گوٚو، مُمکِن چھُ ہپٲرۍ گٔے بانگ، مُمکِن چھُ ہپٲرۍ گٔے نمبر 1، یا مُمکِن چھُ کٲنٛسہِ پھُٹ وضوٗ، سُہ چھُ پننِس پانس پتہٕ چوب دِوان، مےٚ کیازِ پھُٹ وضوٗ؟ سُہ چھُ پننِس پانس روشن، مےٚ کیازِ پھُٹ وضوٗ؟ کٲشُر چھُنہ جلد باز، سُہ چھُ دپان، ہاے، بہٕ ما اوسُس گۄناہ گار، مےٚ پھُٹ وضوٗ۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ، مے سۭتۍ چھُ رۄب یژھان خٲر۔ کیازِ؟ ییٚمِس وضوٗ تگہِ سُنت مطابق کرُن، تٔمِس چھِ بشارت، "من توضأ فأحسن الوضوء خرجت خطاياه من جسده۔" ییٚمۍ وضوٗ کوٚر سُنت مطابق، تٔمِس چھُ اکہِ وضوٗ کہِ برکت پروردگار کران جسمٕکۍ سٲری گۄناہ پتھر۔ یہِ چھُنہٕ گۄناہ گار کینٛہہ اگر أمِس وضوٗہٕچ پیٚیہِ ضروٗرت۔ ہتہٕ حض بہٕ اوسُس دوٚیِم چکر کران، مےٚ پھُٹ وضوٗ، مےٚ چھُ وضوٗ کرُن۔ یُتھُے وضوٗہٕچ ضروٗرت پیٚیہِ، نٮ۪بر درٛاو، وضوٗ کوٚر، پِشاب آو، گوٚو باتھ روٗم، پِشاب تہِ کوٚر، اَمہِ پتہٕ آو حجرِ اسودس نِش، کوٚر بیٚیہِ دوٚیِم چکر شروٗع، کٕہٕنۍ مسلہٕ چھُنہٕ۔ یا بانگ گٔے، اگر تُہۍ تٔتھی، ییٚتھٮ۪نَس تُہۍ چکر رُکیو، تٔتھی آیہِ نٮ۪ماز، تیٚلہِ کٔرِو اَمہِ پتہٕ اَتے پٮ۪ٹھ تُہۍ چکر شروٗع۔ نتہٕ اگر تُہۍ اورٕ یورٕ لٔگِوٕ صفس منٛز، تیٚلہِ یِیِو بیٚیہِ تُہۍ واپس کوٚتھنَس؟ حجرِ۔ تَتھس کٔرِو بیٚیہِ اللہ اکبر تہٕ کٔژِو دوٚیِم چکر کٔرِو شروٗع، یا ترٛیٚیِم چکر آسہِ، ییٚژِم چکر آسہِ تہٕ تٔژِم چکر۔ کٔرِو تُہۍ برابر ستھ چکر یِتھَے پٲٹھۍ، گوٚو تُہُنٛد گۄڈٕنیُک طواف مُکمل، گۄڈٕنِچ عمل مُکمل۔ اَمہِ پتہٕ چھُ تۄہہِ زٕ رکٲژ نٮ۪ماز پرٕنۍ مقامِ ابراہیمس نِش۔ اَتہِ چھِ بیٖڑ، اَتہِ حض ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ اگر پرو، تیٚلہِ گژھِ لتہٕ موٚنٛڈ۔ شریعت چھُ ونان، ییٚتھس تۄہہِ حرمس منٛز جاے میلہِ، سُہ یی تۄہہِ سورُے مُجرا، زن پوٚروٕ تۄہہِ مقامِ ابراہیم۔ نیت کیٛاہ چھُ تۄہہِ؟ مقامِ۔ مگر اپٲرۍ چھِ طواف کران لُکھ، اتھس ہٮ۪کو نہٕ پٔرِتھ۔ وۄنۍ ییٚتھس تۄہہِ جاے میلہِ، تٔتھی پرِو تُہۍ زٕ رکٲژ۔ گۄڈٕنِچ رکٲژ پوٚروٕ قل یا ایھا الکافرون، دوٚیمہِ رکٲژ پوٚروٕ قل ھو اللہ۔ کوٚروٕ دُعا تہِ، پرٛارے پننٮ۪ن ماجن، ہمشیرن، کورٮ۪ن، مِنٹن 10 کوٚر دُعا تہِ، مِنٹن 4 کوٚر دُعا تہِ۔ ؤتھوٕ تُہۍ، امہِ پتہٕ گٔیوٕ تُہۍ اپٲری زمزمس نِش۔ کوٚتھس نِش؟ ییٚلہِ زمزمس نِش وٲتِو، چوٗنٛکہِ أسۍ چھِ سرد علاقہٕ پٮ۪ٹھ گٔمٕتۍ، تتہِ چھُ آسان گرم۔ یِہوٚے چھُ کران کوٗشِش، بہٕ چمہٕ کولڈ زمزم، سرد، یخ یتھ ترٲیِتھ۔ تُہۍ چیٚزیو نہٕ کولڈ، کیازِ؟ تُہۍ چیٚزیو گرم۔ أسۍ کمہِ علاقہٕ پٮ۪ٹھ چھِ گٔمٕتۍ؟ ییٚلہِ أسۍ تتہِ کولڈ چھِ چٮ۪وان سرد، اسہِ چھِ گژھان چھٲتۍ خراب، پتہٕ چھنہٕ یِوان عبادت مکمل کرنہٕ، پتہٕ چھُ لگان دواہس سۭتۍ انسان۔ تتہِ چھُ دۄشوے آسان لیکھِتھ، ہاٹ تہِ تہٕ کولڈ تہِ۔ پننِس أمِس گایڈس ووٚن، مےٚ وَن کُس چھُ گرم، بہٕ چمہٕ نہٕ یخدار۔ اگر سُہ چمو، تیٚلہِ کیٛاہ چھُ گژھان؟ چھٲتۍ خراب۔ یکدم چیوٚو یِہوٚے پنُن یہِ گرم زمزم۔ یہِ چیوٚو ییٚمہِ نیت کہِ مےٚ کرِ انشاءاللہ اللہ تعالیٰ أنٛدرِمٮ۪ن مرضن تہِ شفا، نیٚبرِمٮ۪ن مرضن تہِ نِش شفا۔ پننِس کلس تہِ ہٮ۪کو ترٲیِتھ، پننٮ۪ن نرٮ۪ن تہِ ہٮ۪کو ترٲیِتھ۔ مسنوٗن چھُ امہِ ساتہٕ اوسمُت سانٮ۪ن اسلافن ہُنٛد دُعا، اللهم إني أسألك علما نافعا وعملا متقبلا وشفاء من كل داء۔ اگر نہٕ وۄنۍ عربی چھُ یاد، تیٚلہِ کوٚر کٲشِر پٲٹھۍ تھوٚو یاد، بہٕ چھُسو کٲشِر پٲٹھۍ تۄہہِ ٹرانسلیٹ کران۔ پروردگارا، زمزم چٮ۪وان چٮ۪وان چھُس یہِ بہٕ دُعا کران، مےٚ کٔرۍ زِ نفع بخش علم عطا۔ پروردگارا، میانٮ۪ن عملن کٔرۍ زِ قبولیت عطا۔ پروردگارا، میانٮ۪ن دادٮ۪ن کٔرۍ زِ شفا عطا۔ میانٮ۪ن دادٮ۪ن کٔرۍ زِ شفا عطا۔ میانٮ۪ن مرضن کٔرۍ زِ شفا عطا۔ ییٚمہِ ساتہٕ تُہۍ زمزم چیٚیِو، امہِ پتہٕ ہیٚکِو پننِس کلس تہِ ترٲیِتھ، پننٮ۪ن نرٮ۪ن تہِ، پننِس سیٖنس تہِ مٔتھِتھ، اتھ چھُنہٕ مسلہٕ کانٛہہ۔ چیوٚوُ تۄہہِ الحمدللہ زمزم، کوٚروٕ تۄہہِ دُعا تہِ اتھٮ۪نس، درٛایوٕ تُہۍ اپٲری، وٲتوٕ تُہۍ صفا پہاڑی پٮ۪ٹھ۔ کتھ پہاڑی پٮ۪ٹھ؟ کتھ پہاڑی پٮ۪ٹھ؟ صفا پہاڑی پٮ۪ٹھ پھیٖرِو تُہۍ کعبۃ اللہس کُن۔ اتہِ چھِ کعبۃ اللہس کُن پٮ۪وان نظر۔ تۄہہِ چھُ چشمن برونٛہہ کنہِ آسان کعبۃ اللہ۔ اگر یاد آسہِ، تیٚلہِ پرو انفرٲدی طور، اگر نہٕ آسہِ، تیٚلہِ آسہِ تۄہہِ پنٕنۍ گایڈ سۭتۍ، تِم آسن کعبۃ اللہس کُن، تُہۍ تہِ ٲسِو کعبۃ اللہس کُن تہٕ پٔرِو تُہۍ، إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز وعده ونصر عبده وهزم الأحزاب وحده. اگر نہٕ یاد اوس، تیٚلہِ کُس پرِ؟ یُس تۄہہِ گایڈ آسہِ سۭتۍ۔ امہِ پتہٕ چھُو تُہۍ پنٕنۍ اتھٕ تُلان تھوٚد، کعبۃ اللہس کُن وٕچھان تہٕ کران دعا۔ کوٚر دعا کثرت سان پننہِ خٲطرٕ، ہمساین ہٕنٛدِ خٲطرٕ، ملت خٲطرٕ، پتھر پیٚمژِ اُمت خٲطرٕ۔ اسہِ تہِ تھٲیِو نا یاد، سٲرٕے ملت تھٲیِہُن نا یاد، عرب و عجم تھٲیِہُن یاد، کیازِ حالات چھِ ملتس دِگر گوٚو۔ یِم حالات وٕنکیٚنس چھِ، تِمن حالاتن منٛز چھُ تۄہہِ تہِ حق، اسہِ تہِ حق۔ أسۍ گژھو سٲرسٕے ملتس دعا کرٕنۍ۔ پرارُن أکِس اکھ، انتظار کرُن۔ کانٛہہ کرِ 5 منٹن دعا، کانٛہہ کرِ 7 منٹن دعا، کانٛہہ کرِ 10 منٹن دعا، جلدی نہٕ کرٕنۍ۔ دعا کوٚر تہٕ چھُو تُہۍ امہِ پتہٕ احرامس منٛز۔ مگر کینٛہہ حٲج چھِ امہِ ساتہٕ تہِ تھاوان پنُن دٔچھُن پھیوٚک یَلَے۔ تہِ چھُنہٕ کرُن۔ احرام چھُ تھاوُن، دٔچھُن پھیوٚک چھُ تھاوُن بنٛد، وۄنۍ چھُنہٕ کٕہٕنۍ پھیوٚک تۄہہِ یَلہٕ۔ تِم چھِ اضطباع اتھ منٛز تہِ کران، یعنی تِم چھِ تھاوان دٔچھُن پھیوٚک۔ نہ، دٔچھُن پھیوٚک چھُنہٕ یَلہٕ تھاوُن کینٛہہ۔ پکُن چھُ، ؤتھِوٕ تُہۍ صفا پہاڑی پٮ۪ٹھ بۄن۔ یُس بُزرگ آسہِ، تٔمِس چھُ اجازت، یُس جوان آسہِ، تٔمِس چھُنہٕ اجازت کینٛہہ۔ یی تۄہہِ گرٛیٖن لایٹ، ییٚلہِ تۄہہِ گرٛیٖن لایٹ یی، سبز لایٹ، سبز لایٹہِ نِش چھُ تۄہہِ تھوڑا کرٕنۍ قدم تیز پہم شروع، بیٚیِس گرٛیٖن لایٹہِ تام۔ مستوراتن نہٕ کینٛہہ، یہِ چھُ کمن کرُن؟ مردو منٛز تہِ تِمن یِمن طاقت آسہِ۔ اگر کٲنٛسہِ عذر آسہِ، سُہ آسہِ نہٕ ہٮ۪کان زورٕ پٔکِتھ کینٛہہ۔ لا يكلف الله نفسا إلا، فاتقوا الله ما استطعتم۔ زیادتی نہٕ کرٕنۍ پننِس پانس۔ تیٚلہِ ییٚمِس کُنہِ قٕسمُک تکلیف آسہِ، سُہ پکہِ نارمل قدمو، نارمل قدمو۔ وٲتِوٕ تُہۍ بیٚیِس گرٛیٖن لایٹہِ تام۔ اتھس رُکو پنُن قدم، پوٚک نارمل قدمو۔ تہٕ وٲتِوٕ تُہۍ مروا پہاڑی پٮ۪ٹھ۔ کوٚت وٲتِوٕ؟ مروا پہاڑی پٮ۪ٹھ تہِ چھُ یِتھے پٲٹھۍ پھیرُن بیٚیہِ کعبۃ اللہس کُن، مگر تتھ چھُ دیوار۔ تتہِ یی نہٕ تۄہہِ کعبۃ اللہ چشمن برونٛہہ کنہِ، مگر پھیرُن چھُ۔ تتہِ یی نہٕ تۄہہِ اتھِ کینٛہہ، کیازِ تتھ چھِ باضٲبطہٕ طور بندش۔ بیٚیہِ چھُ پرُن یی، یہِ اسہِ کتہِ پوٚر؟ صفا پہاڑی پٮ۪ٹھ۔ اُکُن پھیرنہٕ پتہٕ، إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز وعده ونصر عبده وهزم الأحزاب وحده۔ کوٚر دعا بیٚیہِ 5 منٹن، 10 منٹن، گوٚو تُہُنٛد گۄڈٕنیُک چکر مکمل۔ وۄنۍ چھُ مروا پٮ۪ٹھ بیٛاکھ چکر، بیٚیہِ یی سبز لایٹ، بیٚیہِ سبز لایٹہِ تام چھُ پکُن تیز۔ بیٚیہِ وٲتِوٕ تُہۍ صفا پہاڑی پٮ۪ٹھ، بیٚیہِ پھیٖرِوٕ تُہۍ کعبۃ اللہس کُن، بیٚیہِ کوٚروٕ تۄہہِ دعا، گٔے زٕ چکر شروع۔ واریاہ چھِ کران صفا پٮ۪ٹھ مروا، مروا پٮ۪ٹھ صفا اکھ چکر۔ نہ، صفا پٮ۪ٹھ مروا گوٚو اکھ چکر، مروا پٮ۪ٹھ صفا گوٚو، گٔے زٕ چکر مکمل۔ کٔرِو تُہۍ ستھ چکر، لاسٹُک چکر یی تۄہہِ مروا پہاڑی پٮ۪ٹھ۔ کوٚت وٲتِو تُہۍ؟ مروا پہاڑی پٮ۪ٹھ۔ واریاہ حٲج چھِ اتھنس پتہٕ ستھ چکر مکمل کرنہٕ پتہٕ زٕ رکٲژ نماز پران۔ تُہۍ پٔرۍزیو نہٕ کینٛہہ، کیازِ تِم چھِنہٕ ثٲبت۔ تی کٔرۍزیو یہِ تُہنٛدِ خٲطرٕ عمرہس منٛز رسول اکرم صلی اللہ علیہ وسلمو چھُ ہدایت دیُتمُت۔ پنُن پان تھٔکرٲوزیو نہٕ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ہدایتہٕ نٮ۪بر نیٖرزیو نہٕ۔ کیازِ؟ من عمل عملا ليس عليه أمرنا فهو رد۔ ییٚمۍ کانٛہہ عمل سۄ کٔر، ییٚمیُک نہٕ اسہِ آسہِ اجازت دیُتمُت، سُہ عمل چھِ رد، سُہ عمل چھَنہٕ منظوٗر۔ واریاہ چھِ پران، تُہۍ پٔرۍزیو نہٕ کینٛہہ۔ کٔرِو تُہۍ ستھ چکر مکمل، کثرت سان کوٚروٕ دعا۔ وۄنۍ چھُ تۄہہِ اکٲے کٲم، سُہ گوٚو مس کاسُن۔ یِم تۄہہِ مستوٗرات سۭتۍ چھِو، یِمن چھُ أکِس اوٚنٛگلس برابر، یُس أمِس محرم سۭتۍ آسہِ، سُہ ژٹہِ أمِس پٔتۍ کِنۍ مس۔ تۄہہِ چھُ اجازت، تُہۍ ہیٚکِو کنچی تہِ لٲگِتھ، تُہۍ ہیٚکِو کھوٗر تہِ کٔرِتھ۔ مگر أسۍ کیازِ چھِ کھوٗر لاگان؟ کھوٗر لاگن وٲلِس چھِ ترٛےٚ دُعا، کنچی لاگن وٲلِس چھُ اکھ دُعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ زیٖنوا ترٛےٚ دُعا کِنہٕ اکھ دُعا؟ ترٛےٚ دُعا۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ پوٗرٕ مس کاسن وٲلِس کٔژ دُعا کٔرمٕتۍ؟ ترٛےٚ دُعا۔ ییٚلہِ تۄہہِ مس کوسوٕ، مۄکلیو تُہُنٛد عمرہ، مۄکلیو تُہُنٛد۔ واریاہ چھِ اَتہِ کٲشِرۍ حٲج غلطی کران۔ تِم ییٚلہِ ستھ چکر چھِ مۄکلاوان، تِم چھِ گژھان اَمہِ پتہٕ ہوٹل، تِم چھِ بدلاوان پلو، پتہٕ چھِ تِم مس کاسان۔ نہ، أمۍ سُنٛد عمرہ گوٚو نہٕ مُکمل۔ یُتھُے تُہۍ ستھ چکر مۄکلٲیوٕ، اَمہِ پتہٕ چھُ تۄہہِ ضروٗری احرام کِسٕے حالتس منٛز کیٛاہ کاسُن؟ مس۔ ییٚلہِ تۄہہِ مس کوسوٕ، یِمن ژوٚٹوٕ تۄہہِ أکِس اونٛگلس برابر تہٕ مۄکلے تۄہہِ اَمہِ پتہٕ احرام چہِ پابندی۔ گٔژھِو تُہۍ ہوٹلس اندر، ہوٹلس اندر کٔرِو تُہۍ سرٛان، بدلٲیِو تُہۍ پنٕنۍ پلو، یہِ احرام تھٲیِو باضٲبطہٕ پننِس بیگس اندر۔ وۄنۍ لٲگِو تُہۍ یِم تۄہہِ یورٕ پلو چھِو نِمٕتۍ تہٕ گٔیوٕ تُہۍ احرام چو پابندیو نِش آزاد۔ تہٕ اَمہِ پتہٕ کیٛاہ لٲگِو تُہۍ کرُن وۄنۍ؟ اَمہِ پتہٕ گٔے شاپنگ۔ لٲگِو نا؟ اَمہِ پتہٕ گٔے وۄنۍ شاپنگ۔ کِنہٕ حرمس منٛز گژھو اَمہِ پتہٕ؟ اَمہِ پتہٕ گوٚو حرمس منٛز گژھُن۔ وۄنۍ گوٚو بناوُن پنُن ٹایم ٹیبل۔ کٲشِرۍ چھِ یُتھُے عمرہ مۄکلاوان، تِم چھِ پننِس گایڈس دپان، "وَن سا وۄنۍ واجہِ کتہِ بنن، وَن سا وۄنۍ پلو کتہِ بنن، وَن سا وۄنۍ فلٲنۍ چیٖز۔" تہٕ دوٚیمے دۄہہِ پٮ۪ٹھ چھِ حٲج لاگان وۄنۍ شاپنگ۔ مگر تُہۍ کٔرۍزیو نہٕ تہِ کینٛہہ۔ تُہۍ کٔرۍزیو اَمہِ پتہٕ باضٲبطہٕ طور پرٛٮ۪تھ کانٛہہ نٮ۪ماز کتہِ پرنُک کردار پیش؟ کعبۃ اللہس اندر۔ کیٛازِ؟ پتہ چھنہٕ دوٚیمہِ لٹہِ دِیا یور واتنہٕ ذاتِ پاکہِ۔ اتہِ اکھ نٮ۪ماز پرنس چھُ ثواب 1 لچھ نٮ۪ماز پرنس برابر۔ اللہ اکبر۔ یِم نِیَن تۄہہِ باقٕے جایَن تہِ، یِم ہسٹوریکل پلیس چھِ تَتہِ، مگر مےٚ کُن تھٲیزیو توجہ۔ اگر نہٕ کانٛہہ جاے یی وٕچھنہٕ، کٕہٕنۍ پرواے چھُنہٕ، مگر حرمس منٛز گژھِ نہٕ نٮ۪ماز پیٚنۍ۔ جاے وٕچھِنۍ چھَنہٕ ضروٗری کینٛہہ، مگر حرمس منٛز نٮ۪ماز پرٕنۍ چھِ ضروٗری۔ اگر اکھ جاے یی نہٕ وٕچھنہٕ، وۄنۍ یِم جاین تۄہہِ یِم نِن، سُلہِ گژھِ گژھُن صُبحن 7 بجے، 12 بجے گژھِ واپس یُن۔ کیازِ؟ پیشن تہِ گژھِ پرُن تتے، دِگر تہِ گژھِ پرُن تتے، مغرب تہِ گژھِ پرُن تتے، عشاء تہِ گژھِ پرُن تتے۔ تتہِ چھُ معموٗل، بہٕ ونہو تۄہہِ، یُس حٲج صٲب تہجد چھُ وۄنۍ تتہِ لاگان پرُن، سُہ چھُ 2 بجے گژھان، 3 بجے گژھان۔ امہِ پتہٕ چھُ سُہ تہجد تہِ پران، تلاوت تہِ کران، فجر پران۔ فجر پتہٕ چھُ بیہوان سُہ کعبۃ اللہس منٛز یہِ تلاوت کرنہِ اشراقس تام۔ پتہٕ چھُ پران آفتاب کھٔسِتھ کم از کم زٕ رکٲژ نٮ۪ماز۔ پتہٕ چھُ یِوان واپس، یِوان چھُ ہوٹلس اندر، اتہِ چھُ کران بریک فاسٹ۔ امہِ پتہٕ ہیٚکہِ آرامس 2-3 گھنٹہٕ کٔرِتھ۔ کوٚر 12 بجے سرٛان، درٛاو بیٚیہِ پیشن پرنہٕ خٲطرٕ۔ پیشن پٔرِتھ آو واپس، کوٚر لنچ، اگر آرام گھنٹٕچ پیٚیہِ ضروٗرت، کوٚر آرام گھنٹہٕ۔ امہِ پتہٕ درٛاو دِگر پرنہِ، دِگرٕ پٮ۪ٹھ گژھِ بِہُن عشاء تامتھ تتے۔ تلاوت کٔر، تتہِ چھِ دروس آسان، درسن منٛز بیوٗٹھ، تتہِ چھِ قٲیدٕ پرناوان، تتہِ چھُ قرآنس تصحیح کرناوان، تِمن کلاسن منٛز بیوٗٹھ، دعا کوٚر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، نفلی طواف کوٚر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یہِ بیوٗٹھ برابر عشاءس تام، عشاء پٔرِتھ آیہِ اجتمٲعی طور واپس تہٕ بیٖٹھۍ پننِس ہوٹلس اندر۔ ہوٹلس منٛز بیہنہٕ پتہٕ چھِ پتہٕ کمرن منٛز بِہِتھ کٲشِرۍ لاگان غیبت کرُن أکِس اکھ سٕنٛز۔ تہِ گژھِ نہٕ کرُن، کیازِ پنُن سفر تہٕ پنٕنۍ عمل گژھِ نہٕ ضایع کرٕنۍ۔ بیٖٹھِو تُہۍ اتہِ 7 دۄہن بیٖٹھِوا، 8 دۄہن بیٖٹھِوا، 8 دۄہہِ بعد یی تُہۍ گٲڑۍ، گژھِ کالہٕ اعلان، صُبحن چھُ اَسہِ نیرُن مدیٖنہ منورہ۔ مدیٖنہ منورہ ییٚلہِ تُہۍ درٛایوٕ، گاڑِ کھٔتِوٕ، دعا پوٚروٕ تی، یہِ مےٚ أتھۍ پٮ۪ٹھ دعا، بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر، سبحان الذی سخر لنا هذا وما كنا له مقرنین وانا الی ربنا لمنقلبون۔ سیٖٹن پٮ۪ٹھ بیٖٹھوٕ، درود لوگوٕ پرُن، دعا لوگوٕ پرُن، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ تعریٖف کٔرِوٕ، نعت لٲگوٕ پرٕنۍ پننہِ پننہِ جایہِ، مگر تِمے نعت یِمن منٛز نہٕ غلو آسہِ کینٛہہ، یتھ منٛز رب العالمین آسہِ رب العالمین سٕنٛدِس مقامس پٮ۪ٹھ، پیغمبر صلی اللہ علیہ وسلم آسہِ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس مقامس پٮ۪ٹھ، یتھ منٛز نہٕ غلو آسہِ کینٛہہ۔ أڑۍ چھِ پتہٕ واریاہ زیادتی کران، تِمو فرمو، فانما اہلک من کان قبلکم بالغلو، پٔتِم قوم گٔے ہلاک، تِمو کٔر زیادتی، یعنی تِمو اوٚن بندٕ رۄب سٕنٛدِس درجس، رۄب وولُکھ بندٕ سٕنٛدِس درجس۔ تہِ کٔرۍزیو نہٕ، پنُن پان تھٲیزیو بیلنسڈ۔ وٲتِوٕ تُہۍ مدیٖنہ منورہ، وتہِ ہیٚکن یِم تۄہہِ واش روٗم تہِ نِتھ، پیشن تہِ مُمکِن تتہِ یی وتہِ، دِگر تہِ یی وتہِ، یِم کھیاوناین تہِ، چاوناین تہِ۔ وٲتِوٕ تُہۍ مدیٖنہ منورہ، مدیٖنہ منورہس منٛز ژایوٕ تُہۍ ہوٹلس منٛز، ہوٹلس منٛز کٔرِو تُہۍ بیٚیہِ گۄڈٕنیتھ مدیٖنہ شریف کہِ ہوٹلُک کارڈ حٲصِل۔ پتہٕ بیٚہناونو تُہۍ یِم پننٮ۪ن پننٮ۪ن کمرن اندر، بیٖٹھِو تُہۍ پننٮ۪ن پننٮ۪ن کمرن اندر، نِیَن یِم تُہۍ اجتمٲعی طور مسجد نبویس منٛز۔ اگر تتہِ فرض اوس چلان، تیٚلہِ پٔرِو تُہۍ فرض۔ اگر نہٕ فرض اوس چلان، تیٚلہِ پٔرِو تُہۍ زٕ رکٲژ تحیت المسجد، تحیت المسجد۔ امہِ پتہٕ کرناین تُہۍ یِم گۄڈٕنِچ زیارت۔ یِم ژانن تُہۍ باب السلام کِنۍ، یِم کرناین تُہۍ گۄڈٕنِچ زیارت قبر مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ آسہِ چپنہِ خٲطرٕ، بوٗٹہٕ خٲطرٕ یِمو بیگ دیُتمُت، سُہ گژھِ پانس سۭتۍ تھاوُن۔ واریاہ چھِ پتہٕ اورٕ یِتھ شکایت کران، دپان تِم چھِ تتہِ چپنہِ نِوان۔ تُہۍ چھِو تھاوان پتھر حرمس منٛز، تتہِ چھِ آسان انتظامیہ، تِم چھِنہٕ تتہِ دِوان چپنہِ پتھر تھاونہٕ کینٛہہ۔ وۄنۍ تھٲیِو تُہۍ شلفس پٮ۪ٹھ، چوٗنٛکہِ ان پڑھ چھِ آسان، یِمن چھُنہٕ یادٕے روزان مےٚ کتھ شلفس پٮ۪ٹھ تھوٚو۔ پتہٕ چھِ واریاہ کٲشِرۍ تتہِ کران کٲم، تِم دپان، ولہٕ ییٚلہِ میٲنۍ نِیَکھ، بہٕ تہِ نِمہٕ کٲنٛسہِ ہٕنٛز۔ یہِ چھِ پتہٕ نِوان تھٔزٕے پہمتھ چپٕنۍ۔ یہِ چھِ پتہٕ نِوان تھٔزٕے پہمتھ چپٕنۍ، ییٚلہِ میٲنۍ نِیَکھ، بہٕ تہِ نِمہٕ کٲنٛسہِ ہٕنٛز۔ تہِ گژھِ نہٕ کرُن۔ چپنہِ خٲطرٕ آسہِ تۄہہِ باضٲبطہٕ یِمو بیگ دیُتمُت، سُہ بیگ تھوو سۭتۍ، تتھ چھُنہٕ حرجہِ کانٛہہ۔ ژایوٕ تُہۍ باب السلام کِنۍ، دعا کران کران، درود پران پران، گۄڈٕنیُک سراغ یِم تاے پاین تۄہہِ یاد، یپٲری چھِ قبر مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزٲرِو تُہۍ سلام، السلام علیک ایھا النبی ورحمۃ اللہ۔ اوٚش چھُ یِوان پانے، تتھ کیٛاہ کرو؟ اوٚش چھُ یِوان۔ درود چھُ پرُن، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سلام گُزٲر، درود پوٚر، برونٛہہ پہمتھ پٔکۍ تہٕ بیٛاکھ سراغ یِم دَپن تۄہہِ، اَپٲری چھِ قبرِ مبارک ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ السلام علیک ابا بکر رضی اللہ تعالیٰ۔ برونٛہہ پہم پٔکۍ، اَتہِ چھُ بیٛاکھ سراغ تہٕ دَپن یہِ گٔے فاروق اعظم سٕنٛز رضی اللہ۔ السلام علیک عمر رضی اللہ تعالیٰ۔ واریاہن چھُ تتہِ شوق گژھان، بہٕ دِمہٕ تتھ پھش وش، تتھ جالہِ والہِ، تہِ گژھِ نہٕ کرُن۔ سلام گُزٲر، درود پوٚر تہٕ درٛاو۔ بیٚیہِ دروازٕ چھُ تۄہہِ نٮ۪بر نیرُن۔ درٛایوٕ تُہۍ دروازٕ نٮ۪بر۔ وۄنۍ چھُ تۄہہِ اتہِ بیٛاکھ زیارت، سۄ چھِ عموٗمی طور کرناوان یِم تۄہہِ عصرٕ بعد، سُہ گوٚو مزارِ بقیع، یتھ منٛز ہسٹارِکلی وننہٕ چھِ یِوان، اتہِ چھِ 10,000 صحابہ دفن، رضوان اللہ تعالیٰ علیہم۔ واریاہ چھِ دھوکہٕ دِوان، یہِ گٔے فلٲنۍ سٕنٛز قبرِ مبارک، فستٲنۍ سٕنٛز، یہِ چھَنہٕ کٲنٛسہِ پتہ۔ البتہ چھِ 10,000 ہسٹارِکلی اتھ منٛز صحابہ صٲب دفن، رضوان اللہ تعالیٰ علیہم۔ اورٕ اژان اژان چھُ سُے دعا پرُن یُس أسۍ عام مرگُزارس منٛز پران چھِ۔ کیٛاہ؟ السلام علیکم اہل الدیار من المؤمنین والمسلمین، انتم لنا سلفنا ونحن بالاثر وانا ان شاء اللہ بکم للاحقون، یغفر اللہ لی ولکم۔ دعا پوٚر تہٕ وُچھ، کوٚر عبرت حٲصِل، یِم روٗدۍ نہٕ تہٕ بہٕ کتہِ روزٕ؟ مگر کٲشُر چھُ ژوٗرِ ژوٗرِ تُلان اَتہِ میٚژ، یکدم تھاوان پننِس لِفافس منٛز، یا تُلان کنہِ پھٔلۍ تھاوان پننِس۔ تہِ گژھِ نہٕ کرُن، تہِ گژھِ نہٕ کرُن کینٛہہ۔ اَتہِ چھِ صرف زیارت کرٕنۍ، عبرت حٲصِل۔ میٚژ ویٚژ چھِنہٕ، کنہِ پھٔلۍ وَنہِ پھٔلۍ چھِنہٕ اَنٕنۍ کینٛہہ، اَمہِ سۭتۍ چھُ پنُن عمرہ گژھان مُتٲثر۔ رب العالمین چھُنہٕ یِم عملہٕ پسنٛد کران، یِم عملہٕ پسنٛد کران کینٛہہ۔ تہٕ اَمہِ پتہٕ آیوٕ تُہۍ مزارِ بقیع ہٕنٛز زیارت کٔرِتھ۔ پتہٕ نِن تۄہہِ یِم باقٕے جاین تہِ، کوہِ احدس پٮ۪ٹھ نِنۍ۔ یتھ پہاڑس سۭتۍ رسول اللہ صلی اللہ علیہ وسلم اوس محبت کران، تِم ٲسۍ تِمن سۭتۍ محبت کران۔ تتہِ ہاین تۄہہِ یِم کِتھ پٲٹھۍ چھِ 70 صحابہ آمٕتۍ شہیٖد کرنہٕ، کِتھ پٲٹھۍ گوٚو مُسلمانن سۭتۍ یہِ معاملہٕ۔ یِم ہسٹاریکل جایہِ ہاین تۄہہِ، یِم سارنٕے جاین نِین تُہۍ، مگر تُہۍ تھٲیزیو گۄڈَے تہیہ کٔرِتھ۔ أسۍ آسو جایہِ وٕچھان، مگر نٮ۪ماز آسو پران مسجدِ نبویس اندر۔ اتہِ چھُ تۄہہِ وننہٕ یِوان، اتہِ گژھن یِنۍ 40 نٮ۪ماز عموٗمی طور، مگر تہِ چھُنہٕ صحیح احادیثن اندر۔ یِتھ پٲٹھۍ تۄہہِ یہِ ونیو، 10 نٮ۪ماز ییٖتن، 20 نٮ۪ماز ییٖتن، 30 نٮ۪ماز ییٖتن، یوٗتاہ تُہنٛدِس قٕسمتس آسہِ، یِمن گژھِ تابع روزُن، کیازِ تیٚلہِ یی تۄہہِ دوٚیِم عمرہ کرنہٕ۔ ییٚلہِ تُہۍ یِمن تابع روٗزِو، یِم انن تُہۍ مدینہ شریف پٮ۪ٹھ واپس، واتناین میٖقات مدینُک، تتھ چھُ ناو ذوالحلیفہ۔ ذوالحلیفہ چھِو تُہۍ ونان؟ چلو۔ تہٕ وٲتِو اتھس، گٔنٛڈِو تُہۍ احرام۔ کیٛاہ گٔنٛڈِو؟ احرام۔ تُہۍ پٔرِو اللہم لبیک عمرۃً۔ تہٕ آیوٕ تُہۍ بیٚیہِ مکۃ المکرمہ واپس۔ تتہِ بیہناین تۄہہِ یِم ہوٹلس اندر، تتہِ کرناین یِم تۄہہِ پتہٕ دوٚیِم عمرہ، امہِ پتہٕ مختلف جاین نِن تۄہہِ یِم۔ تُہۍ کٔرِو انشاءاللہ العزیز پنُن پان تابعدار پیش، نمازن اندر، تلاوتس اندر، ذکرِ اندر۔ تمہِ پتہٕ کٔرِو تُہۍ انشاءاللہ مکۃ المکرمہ پٮ۪ٹھ رختِ سفر گٔنٛڈِو واپس پننِس عیالس کُن، پننِس ریاستس کُن۔ اور یہِ اگر اتھ اندر سفرس دوران نشیب و فراز گژھِ، أکِس اکھ کٔرِو تٔتھی درگُزر تہٕ معاف، نیرنہٕ برونٛہہ کٔرِو الوداعی طواف تہِ انشاءاللہ العزیز، دعا تہِ کٔرِو اُمت خٲطرٕ، سانہِ حق تہِ۔ اگر یِمن تۄہہِ کُنہِ ساتہٕ خدمتس اندر کُنہِ قٕسمٕچ کمی تہٕ کوتٲہی گژھِ، یِمن تہِ کٔرِو انشاءاللہ درگُزر، پانہٕ ؤنۍ تہِ کٔرِو درگُزر، تہٕ یِتھ پٲٹھۍ گژھِ تُہُنٛد سفر مکمل تہٕ یِیِو تُہۍ اورٕ گۄناہو نِش پاک و صاف۔ بیمارن آسہِ شفا کوٚرمُت ربِ کائناتن، سفر کٔرِو اللہ تعالیٰ سہل تہٕ آسان، ہر کُنہِ قدمس پٮ۪ٹھ کٔرِو پنٕنۍ تائید و نصرت۔ رب العالمین کرِ سٲرسٕے ملتس تہٕ سٲرسٕے اُمتس یہِ سعادت نصیب۔ اگر کُنہِ جایہِ کانٛہہ معاملہٕ آسہِ روٗدمُت مےٚ وننَے، تُہۍ ہیٚکِو سوال کٔرِتھ۔ اگر کٲنٛسہِ سوال آسہِ، صرف تھاین مستورات یاد۔ اگر یِمن کُنہِ قٕسمُک تکلیف کرِ، یِمن چھُنہٕ بامبرُن کینٛہہ، یِم بیہن تِمن دۄہن ہوٹلس منٛزٕے۔ یُتھُے ترٛیٚیہِ دۄہہِ یِم، پانٛژِ دۄہہِ یِم پننہِ تکلیف نِش گژھن آزاد، تہٕ امہِ پتہٕ ہیٚکن یِم پتہٕ عمرہ کٔرِتھ۔ یِمن چھُنہٕ کٕہٕنۍ معاملہٕ، نہ چھُ بامبرُن یِمن۔ اسہِ کیازِ کوٚرُن یہِ تکلیف؟ یہِ چھُ رب العالمین سُنٛد یژھُن۔ اگر کٲنٛسہِ آسہِ تہِ امہِ اندازُک معاملہٕ، سۄ گژھِ نہٕ بامبرٕنۍ، کُنہِ تہِ صوٗرتس اندر گژھِ نہٕ بامبرٕنۍ۔ سۄ بیٚہہِ ذکر و اذکار کرِ یِمن دۄہن ہوٹلس منٛزٕے، یُتھُے اللہ تعالیٰ شفا کرٮ۪س تہٕ تمہِ پتہٕ یی تہٕ تمہِ پتہٕ کرِ پنُن عمرہ پننِس گایڈس سۭتۍ مکمل، پننِس محرمس سۭتۍ مکمل، تہٕ أمۍ سُنٛد عمرہ تہِ کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم نہٕ وُنیُک تام وٲتمٕتۍ، تِمن تہِ واتنٲیِن، اسہِ تہِ واتنٲیِن۔ تُہُنٛد سفر کٔرِن سہل تہٕ آسان۔ تۄہہِ کٔرِنو اللہ تعالیٰ خیر و برکتس اندر جاے، بیٚیہِ کٔرِن یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ تہِ آباد، یتھ سٲرسٕے علاقس کٔرِن آباد۔ ملت چہِ وِرگٔمژِ نایہِ دِیِن تار۔ یِم مےٚ سۭتۍ میٲنۍ عزیز تہٕ شفیق چھِ، یِہنٛدٮ۪ن معاملاتن تہِ کٔرِن اندٕ بوٚر، میانٮ۪ن معاملاتن تہِ، تُہنٛدٮ۪ن معاملاتن تہِ۔ رب العالمین کٔرنو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ پنٕنۍ تائید و نصرت عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اگر کٲنٛسہِ کانٛہہ چیٖز آسہِ روٗزمُت پرٕ، سُہ ہیٚکہِ سوال کٔرِتھ، تٔمِس چھُنہٕ پرٕ۔